یہِ دردناک واقعہ سپدیو أکِس ATM گارڈس سۭتۍ۔ السلام علیکم دوستو، سارویو برونٛٹھ چھُسو بہٕ تۄہہِ welcome کران تُہنٛزِ یتھ چینلہِ پٮ۪ٹھ، یتھ زن ناو چھُ کٲشُر بوے۔ یتھ ویڈیوس منٛز چھِ اَسہِ أکِس دردناک واقعہ، یُس زن بڈگٲمِس منٛز سپدیو أکِس ATM گارڈس سۭتۍ۔ دوستو، ویڈیو سٹارٹ گژھنہٕ برونٛہہ وَنو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھو تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازکہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو، ویڈیو کرو سٹارٹ۔ دوستو، یہِ واقعہ سپدیو بڈگٲمِس منٛز، چھِ اکھ جاے یتھ زن ناو چھُ نصراللہ پورہ۔ اَتہِ سپدیو اکھ دردناک واقعہ أکِس ATM گارڈس سۭتۍ۔ یہِ اوس سونُے اکھ کٲشُر بوے، یُس ایز اے گارڈ اوس أکِس ATMس پٮ۪ٹھ کران کٲم۔ دوستو، أمِس سۭتۍ سپدیو اکھ دردناک واقعہ۔ یہِ اوس راتھ ڈیوٹی تہٕ نصراللہ پورہس منٛز، مگر اَتہِ آیہِ کینٛہہ ژوٗر تہٕ نِمو أمِس لویُکھ بِچٲرِس، یہِ چھُکھ واریاہ زخمی کوٚرمُت۔ پتہٕ چھِکھ یِم تہِ پونٛسہٕ ATMس پٮ۪ٹھ چھِ ٲسمٕتۍ، سُہ چھُکھ پروٚٹمُت تہٕ نِمٕتۍ چھِکھ سٲری پونٛسہٕ تَتہِ ژوٗرِ۔ دوستو، وۄنۍ چھُ گژھان سوال پوتہٕ، یہِ کار کُس کرِ، یُتھ کار کرِ نہٕ کشمیٖرس منٛز یِتھ پٲٹھۍ کٕہٕنۍ۔ اوترٕ پٮ۪ٹھ آسیو تۄہہِ پتہ، کشمیٖرس منٛز آیہِ یِتھۍ واریاہ واقعہ پیش۔ یہِ چھِنہٕ یِتھ پٲٹھۍ عام نفر کران کٕہٕنۍ۔ یِم کار چھِ کران سُہ نفر، ییٚمۍ بٔڑِس نشس منٛز زنٛگ آسہِ ترٛٲومٕژ۔ اتھ پٮ۪ٹھ چھِ وۄنۍ انویسٹِگیشن چلان۔ انشاءاللہ پھسن تِم نفر، یِمو یہِ کٲم کٔرٕکھ۔ باقی دوستو، یتھ ویڈیوس متعلق کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تۄہہِ أمِس کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھُو، یہِ تھٲیزیو سبسکرایب کٔرِتھ۔ دِیِو مےٚ اجازت، اللہ حافظ۔